السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بحیثیت انسان چھُ کرٛیٚہن ماز ژھٮ۪نان، أچھن چھِ گاش تھوٚدمُت۔ یِتھ کٔنۍ یِمو معصوٗم بٔچِیو بِگوارِ تہِ پھٕٹرایکھ ایران کہِ مدتہٕ خٲطرٕ۔ اللہ تعالیٰ تھٲیِن یِمن بصحیح سلامت۔ گۄڈٕ وٕچھو أسۍ یہِ ویٖڈیو کلپ کینٛہہ، اَمہِ پتہٕ کرو أسۍ مزید برونٛہہ کتھ۔ ہاں، ایران کو دینے ہیں۔ کس کو دینے ہیں؟ کس کو دینے ہیں؟ ہاں۔ ایران کو دینے ہیں یہ۔ ہاں۔ یہ بھی۔ ہاں۔ بہٕ حظ چھَس دِوان ایران خٲطرٕ، اچھا۔ رہبر سٕنٛدِ خٲطرٕ۔ میون جان لٔگِن، میٲنۍ گبر لٔگِن فِدا تَتھ۔ ماشاء اللہ۔ تُہٕنٛز کیٛاہ میسیج چھِ باقیَن؟ بہٕ چھُس دَپان، اَکھ بہٕ دِمہٕ ہا پَنُن پان تہِ، بیٚیہِ دِمہٕ ہا بہٕ پَنٕنۍ اولاد تہِ۔ زانان چھُو، آز چھِ اَسہِ مُہِم، مُشکِل چھِ پیش، جنگ چھُ چلان ایرانَس تہٕ دیٖگر ممالِکَن۔ ییٚلہِ زَن ہسپتال چھِ یِوان ٹارگیٹ کرنہٕ، سکوٗل چھِ یِوان ٹارگیٹ کرنہٕ، وٕنکیٚن چھِ مدتٕچ، مٲلی اِمدادٕچ ضروٗرت ایرانَس، تِکیازِ جان ہٮ۪کو نہٕ أسۍ وٕنکیٚن قۄربان کٔرِتھ کِہیٖنۍ، لیکِن تھوڑا سا مال ہٮ۪کو أسۍ پننہِ حیثیت مُطٲبِق، یوٗتاہ توفیٖق اَسہِ چھُ، أسۍ ہٮ۪کو ایران کہِ خٲطرٕ ڈونیٹ وٕنکیٚن کٔرِتھ۔ اَتھ ڈونیشنہٕ خٲطرٕ تُل اَسہِ قدم اکھ زِ أسۍ نیرو پگاہ والنٹیئر کمیٹی نفر ژور یا نفر پانٛژھ، فُل گامَس کَرو أسۍ سٔروے تہٕ أسۍ کَرو جمع کیٛاہ سَمہِ اَسہِ، انشاء اللہ الرحمن۔ وٕنکیٚن آیہِ اَسہِ اَکھ موج اَکھ، اَکھ عزیٖز اَکھ، ییٚمۍ زَن، ییٚلہِ تُہۍ سٲری زانان چھِو زِ عزیٖز چیٖز چھُ آسان أکِس ماجہِ، أکِس بیٚنہِ زیورات۔ مگر یُتھُے اَسہِ شُروعات کٔر، یہِ موج آیہِ اَسہِ اورَے ہٮ۪تھ، دوٚپُن، "رٔٹِو سا، میٛانہِ طرفہٕ گوٚو یہِ شُروعات۔" بسم اللہ کوٚر اَسہِ أمۍ سٕنٛدے سۭتۍ۔ أسۍ پرٛژھو أمِس، تۄہہِ کَمہِ خٲطرٕ دِژوٕ یہِ، تۄہہِ کیٛازِ دِتوٕ یہِ؟ السلام علیکم ورحمۃ اللہ۔ یہِ چھُو تُہۍ ڈونیشن دِوان، یہِ کیٛازِ چھُو تُہۍ دِوان؟ بہٕ حظ چھَس دِوان ایران خٲطرٕ، اچھا۔ رہبر سٕنٛدِ خٲطرٕ۔ میون جان لٔگِن، میٲنۍ گبر لٔگِن فِدا تَتھ۔ ماشاء اللہ۔ یہِ چھَس بہٕ دِوان تِہِنٛدے خٲطرٕ۔ السلام علیکم جناب۔ وعلیکم السلام۔ تُہۍ چھِو أمِس ہمسر، تُہٕنٛز کیٛاہ میسیج چھِ باقیَن؟ بہٕ چھُس دَپان، اَکھ بہٕ دِمہٕ ہا پَنُن پان تہِ، بیٚیہِ دِمہٕ ہا بہٕ پَنٕنۍ اولاد تہِ۔ صبر، صبر، پروردگار عالم کٔرِنو قبوٗل۔ بہٕ دِمہٕ ہا پَنُن زُو تہِ۔ چلو، أسۍ چھِ سارنٕے مومنیٖنَن گُزٲرِش یِہوٚے کران زِ جان ہٮ۪کو نہٕ أسۍ دِتھ کِہیٖنۍ، مگر تھوڑا سا مال ہٮ۪کو أسۍ دِتھ، یُتھ زَن أسۍ وٕنکیٚن تِمَن زخمی چھِ تَتہِ ساسَن منٛز گژھان، تِمَن واتہِ ہا کم سے کم دوا سانہِ ذٔریعہٕ۔ سارنٕے مومنیٖنَن چھِ یِہوٚے گُزٲرِش، تِم کَرَن پنٛنہِ توفیٖق، یوٗتاہ پروردگارَن توفیٖق آسہِ دیُتمُت، تِم کَرَن مدد۔ انشاء اللہ، انشاء اللہ کَرِ ایرانَس پروردگار عالم کامیاب، بیٚیہِ کَرٮ۪س فتح نصرت عطا۔ آمین۔ لۄکٕٹ کوٗر، یہِ چھُ مےٚ پَرنومُت تہِ۔ مگر أسۍ چھِ درٛامٕتۍ وٕنکیٚس کنٹریبیوٗشن کرنہِ، یُس زَن حق چھُ اَسہِ، یُس زَن سون عقیٖدٕ چھُ آز دعوت پٮ۪ٹھ، سٲنۍ ولایت چھِ دعوت پٮ۪ٹھ، أسۍ وَنو ڈایریکٹلی وَنو کہِ سون اِسلام چھُ دعوت۔ تَمہِ خٲطرٕ اَکھ کوٗشِش چھِ أسۍ کَران کہِ سانہِ طرفہٕ گژھِ اَکھ حقیٖر اَکھ مدد، مدد کیٛاہ وَنہٕ بہٕ اَتھ؟ اَتھ وَنہٕ بہٕ حقیٖر کوٗشِش اَکھ کہِ یُس زَن أسۍ پنٛنِس یِمَن، کیٛاہ چھِ اَتھ وَنان، یِمَن ایرانَس کَرو أسۍ سُہ پنٛنہِ طرفہٕ اَکھ سُہ پیش۔ اَتھ سِلسِلَس منٛز چھِ اَسہِ ییٚتٮ۪تھ یہِ لۄکٕٹ بٔچی اَکھ، یِمو زَن پنٛنہِ طرفہٕ اَکھ کنٹریبیوٗشن چھُ اَکھ، تہٕ مگر بہٕ وَنہٕ نہٕ کہِ یہِ چھُ أمۍ سٕنٛدِ طرفہٕ اَکھ بوٚڑ کنٹریبیوٗشن، تِکیٛازِ یہِ چھُ اَکھ 50,000 چھُ یہِ پانہٕ دِوان، ہارڈ أرنٕڈ مٔنی چھِ، 50,000 چھِ أمۍ سٕنٛدِ طرفہٕ چھِ کَران یہِ۔ تہٕ أمۍ سٕنٛزِ سلامتی خٲطرٕ، بیٚیہِ أمۍ سٕنٛدٮ۪ن بَچَن ہٕنٛزِ سلامتی خٲطرٕ، بیٚیہِ أمۍ سٕنٛدِس فادرَس، یُس زَن چھُ ہاوان پۄیَس خوٗن چھُ، پۄیَس خوٗن چھُ، پۄیَس طریٖقہٕ پونٛسہٕ کَماوان تہٕ پۄیَس وَتہِ منٛز خرٕچ کران۔ تہٕ تٔمۍ سٕنٛدِ اَمہِ خٲطرٕ پٔرِو بآوازِ بُلند صلوات۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ سبب چھُ دِوان اَسہِ زٕ میسیج اَسہِ تہِ، یُس زَن أسۍ اَتھ منٛز انشاءاللہ کامیاب گژھو، پننہِ طرفہٕ اکھ حقیٖر کوٗشِش کرو کہِ أسۍ گٔژھۍ اَتھ منٛز کامیاب گژھٕنۍ۔ تہٕ انشاءاللہ۔ اَسہِ پَزِ وٕنکیٚس سارنٕے یُن برونٛہہ، چاہے سانہِ ماجہِ چھِ، بیٚنہِ چھِ، بٲے چھِ، کانٛہہ تہِ بُزرگ چھُ، اَتھ چھُنہٕ ضروٗری کہِ اَتھ چھُ واریاہ ہیوٗج ایماوُنٛٹ دیُن۔ یہِ ییٚمِس آسہِ ہوٚبہٕ سُہ دی، چاہے 500، 200، 1000، اَسہِ پَزِ وٕنکیٚس کَرُن یہِ ایرانَس ہیلپ۔ چلو، بر شان محمد و آل بیت محمد صلوات۔ اللهم صل۔ آپ اس میں کتنے ٹائم سے پیسے کما رہے ہیں؟ 2 سال سے۔ تو آج یہ کیوں دوڑ رہے ہیں آپ؟ اسلام کی سربلندی کے لیے اور انسانیت کی حفاظت کے لیے۔ کوٗتاہ ٹایم گوٚو تۄہہِ یہِ کٲم کران؟ 6 رٮ۪تھ۔ آز کیٛاہ چھُ یہِ پروگرام؟ کیٛازِکہِ ایران گژھِ کامیاب گژھُن، تَمے خٲطرٕ۔ محمد وآل محمد صلوات۔ اللهم صل على محمد وآل محمد۔ تۄہہِ کوٗتاہ ٹایم گوٚو یہِ پونٛسہٕ سۄمبراوان؟ مےٚ گٔے یِم 2 ؤری پونٛسہٕ سۄمبراوان۔ یہِ آز کَتھ خٲطرٕ چھُ یہِ پونٛسہٕ دیُن؟ ایران چہِ کامیابی خٲطرٕ۔ چلو، جزاک۔ رٹے، ماشاء اللہ، ماشاء اللہ۔ رٹے۔ زہرا نہِ صحت سلامتی خٲطرٕ پرو أسۍ بُلند صلوات۔ اللهم صل على محمد و یہِ کَتھ خٲطرٕ چھُے ژےٚ یہِ پونٛسہٕ وٕنکیٚس؟ لگا برقرار۔ تۄہہِ کوٗتاہ ٹایم گوٚو یہِ پونٛسہٕ سۄمبراوان؟